Assalamu alaikum wa rahmatullahi wa barakatuh. Alhamdulillahi rabbil alameen. Wal aqibatu lil muttaqeen. Wa salatu wa salamu ala ashrafil anbiya'i wal mursaleen. Nabiyyina Muhammadin wa ala alihi wa sahbihi ajma'in. Allahumma salli ala Muhammadin wa ala ali Muhammad. Kama sallaita ala Ibrahim wa ala ali Ibrahim innaka hamidun majid. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم علمنا بما ينفعنا وانفعنا بما علمتنا وزدنا علما يا كريم ربنا تقبل منا إنك أنت السميع العليم الله تعالى سكن بشمار حمد وصنا یم رب ذوالجلالن اس مسلمانن یہ درس و تدریس و سلسل جاری کرنک توفیق عطا کر درود و سلام اسن پیغمبر آخر الزمان محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پٹ یمو یت امتس وز وز تو پرت وقت پنن رہبری واضح تو نمایاں کر تو سری طالب علم چھو زانان تو سری مشاہدین چھو زانان کہ اسہِ کتابہِ ہُنٛد درس چلان یتھ کتابہِ ناو چھُ المختصر فی العبادات اور امہِ کِس مقدمس منٛز چھُ اسہِ تذکر کوٚرمُت کہِ امیُک یُس زن رایٹر چھُ سُہ چھُ لیکھان کہِ مےٚ چھُ اکثر یہِ کِتاب جمع کرنس منٛز ییٚمہِ کِتابہِ نِش مدد حٲصِل کوٚرمُت یتھ کِتابہِ ناو چھُ الملخص الفقہی یۄس زن شیخ صالح الفوزان حفظہ اللہ سٕنٛز کِتاب چھِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ تہٕ فضل و عنایتہٕ سۭتۍ کوٚر اسہِ مُکمل امہِ کِتابہِ منٛز کِتاب الطہارہ یُس اکھ عظیٖم باب چھُ یتھ منٛز اسہِ واریاہن مسایلن ہٕنٛز جانکٲری تہِ حٲصِل سپٕز اور وۄنۍ چھُ اسہِ یہِ درس برونٛٹھ کُن پکنٲیِتھ اکہِ نیہِ کِتابہِ ہُنٛد آغاز کرُن یتھ کِتابہِ أسۍ ونان چھِ یہِ ہسا گٔے کِتاب الصلاح نٮ۪مازِ ہٕنٛز کِتاب کِتاب الصلاتس اندر چھُ چوٗنٛکہِ سٮ۪ٹھاہ زیادٕ مسٲیِل مُمکِن چھُ مُشاہِدیٖنن گژھن واریاہ سوالات ذہنس منٛز اُجاگر اگر کٲنٛسہِ تہِ طالبہِ علمس سوال آسہِ سُہ آسہِ سوال تل کنٮ۪تھ کوٚمنٹن منٛز لیکھان اور یِم تہِ اتھ پٮ۪ٹھ معموٗر شخصیات تہٕ سٲنۍ عزیٖز چھِ تِم چھِ تِم سوال اسہِ تامتھ واتناوان اور پننہِ محدوٗد علمہٕ مُطابق چھِ أسۍ تِمن سوالن کران کوٗشِش کہِ أسۍ دِمو تِمن سوالن جواب گۄڈنیُکُے چیٖز اِبتِداہَس اَندَر کِتاب الصلاتَس اَندَر کٕمَن کٕمَن مسٲیلَن ہٕنٛز جانکٲری کَرو أسۍ حٲصِل کِتاب الصلاتَس اَندَر چھِ اَسہِ گۄڈنیُکُے چیٖز سُہ گوٚو پانٛژَن نٮ۪مازَن ہُنٛد وٲجِب آسُن یِتھَے پٲٹھۍ سَپدِ تذکِر احکام الاذان والاقامہ یۄس أسۍ نٮ۪مازِ خٲطرٕ اَذان دِوان چھِ اَمِکۍ کیٛاہ احکام اَمِکۍ کیٛاہ مسٲیِل کُس دِی اَذان کُس دِی نہٕ اَذان تقبیٖر کِتھ پٲٹھۍ چھُ پَرُن کِتھ پٲٹھۍ چھُنہٕ پَرُن کُس پَرِ یِمَن تَمام مسایلَن ہٕنٛز جانکٲری بیٚیہِ سَپدِ اَسہِ جانکٲری حٲصِل اَتھ کِتابہِ اَندَر سُہ گوٚو شروٗط الصلاح نٮ۪مازِ منٛز کٕم کٕم چھِ شرایط کٕم کٕم کَنڈِشَنٕز چھِ نٮ۪ماز پَرنہٕ خٲطرٕ یِتھَے پٲٹھۍ چھُ یَتھ کِتابہِ اَندَر تذکِر کَرنہٕ آمُت کہِ اَکھ اِنسان کِتھ پٲٹھۍ گژھِ نٮ۪مازِ کُن أمۍ سُنٛد پَکنُک طٔریٖقہٕ کیُتھ گژھِ آسُن یِتھَے پٲٹھۍ چھِ نٮ۪مازِ ہِنٛدۍ اَرکان نٮ۪مازِ ہِنٛدۍ واجِبات نٮ۪مازِ ہِنٛدۍ سُنت یِمَن تَمام چیٖزَن ہُنٛد تذکِر سَپدِ نٮ۪مازِ ہُنٛد طٔریٖقہٕ کیٛاہ چھُ مَکروٗحات الصلات کیٛاہ کیٛاہ چھُ بیٚیہِ کُس کُس چیٖز چھُ سُہ یُس أسۍ نٮ۪مازِ منٛز کٔرِتھ ہٮ۪کو سجدے صحو چھُ نٮ۪مازِ منٛز یِوان یِتھَے پٲٹھۍ چھِ نٮ۪مازِ پَتَن ذِکِر تہِ مُراد یِتھَے پٲٹھۍ چھِ نفل نٮ۪ماز یِتھَے پٲٹھۍ چھِ وِتٕر یا یِتھَے پٲٹھۍ چھِ صلات التراویح یِمَن تَمام مسٲیلَن ہٕنٛز جانکٲری سَپدِ اَسہِ حٲصِل سُہ گوٚو تیٚلہِ ییٚلہِ أسۍ یہِ کِتاب پَرو ییٚلہِ أسۍ یِم دروٗس رَٹو یِمَن دروٗسَن أسۍ وٕنۍکٮ۪نَس تۄہہِ برونٛٹھ کَنۍ حٲضرِ خدمت چھِ یِہٕنٛدِس سِلسِلَس اَندَر چوٗنٛکہِ یِتھَے پٲٹھۍ چھُ اَسہِ سُنَن الراتِبہ یِتھَے پٲٹھۍ چھُ صلات الدُحا یِتھَے پٲٹھۍ چھُ سجوٗد التِلاوہ یِتھَے پٲٹھۍ چھِ اوقات المکروٗحات یِمَن وقتَن اَندَر نٮ۪ماز پَرٕنۍ منع چھُ یِتھ پٲٹھۍ چھِ نٮ۪ماز جماعت پَرٕنۍ یِتھَے پٲٹھۍ چھُ کہِ اَکھ اِنسان کِتھ پٲٹھۍ گژھِ مسجِد کُن اور مَستوٗراتَن کٕم احکام چھِ مسجِد منٛز گژھنَس اِمامَتَس کُس لَگہِ یِتھَے پٲٹھۍ چھِ کٔمۍ سٕنٛز اِمامَت چھِ صحیح تہٕ کٔمۍ سٕنٛز چھِنہٕ صحیح اور یِمَن زَن عُذُر آسہِ یِتھ پٲٹھۍ وٕنۍکٮ۪نَس أسۍ اَکھ عُذُر چَلان تہِ چھُ وٕنۍکٮ۪نَس چھُ وَبا وٕنۍکٮ۪نَس چھُ کووِڈ-19 چَلان اَکثر مُسلمان چھِ وٕنہِ تہِ پرہیز کٔرِتھ تِم چھِنہٕ مساجِدَن منٛز گژھان کینٛہہ تِکیٛازِ وَبا پھٔہلنُک چھُ خطرٕ
کم کم آزار چھ تم یم آزار اکس انسانس مسجد نش گھسنس رکاون اتھے پٹھن چھ دون عیزن ہز نماز اتھے پٹھن چھ اگر آفتابس گرہن آس زون گرہن آس تم ساتن تہ چھ نماز رود چھ نماز اور اتھے پٹھن چھ جنازس نماز یمن تمام نمازن ہن تذکر سپدے انشاء اللہ العزیز یت کتاب اندر یت کتاب ناو چھ کتاب الصلاۃ چونکہ صاحب کتاب چھ لیکھان گوڈنیک باب یس یم اتھ کتاب مزن گوڑمت چھ سہ گو بابن فی وجوب الصلوات الخمس کہ پانچ نماز اکس انسانس واجب ات متعلق چھ صاحب کتاب گنن باب صاحب کتاب چھ لیکھان الصلاۃ ہی آکد ارکان الاسلام بعد الشہادتین شہادتین پتہ چھ ساروی کھت مؤقت تہ تاکیدی باب سہ گئی نماز تکیاز اس نماز یہ ارکان اسلام اندر یہ دم ستون گوڈنیک ستون یہ شہادت ان لا الہ الا اللہ و ان محمد عبدہ و رسولہ اور اس زن دم رکن اسلام سہ اقام الصلاۃ نماز قائم کرن اور یل اس انسان یہ نماز ہند تذکر وچان اخ انسانس اکس انسانس یہ فکر تران کہ یت نماز من مختلف چیز اس ادا کران سو چھ عبادت اکس عبادتس من باقی عبادات تہ مدغم کرنے یہ چھ ام کس عظمتس پر دلالت کران ذکر کرن چھ عبادت سو چھ اس نماز من تہ کران تلاوت کرن چھ عبادت سو چھ اس ات نماز من کران اللہ تعالیٰ ہس بتھ کن کھڑا گژھن چھ عبادت سو چھ ات نماز من کھڑا گژھان اتھے پٹھن چھ رکوع کرن عبادت سو چھ اس ات نماز من کران سجود چھ عبادت سو چھ اس نماز من کران اتھے پٹھن دعا تہ چھ عبادت تسبیح تہ عبادت تقبیرات تہ عبادت یم سری چیز چھ مدغم ات نماز اندر گویا یہ نماز یس یہ چھ مختلف عباداتن ہن ناو یہ چھ مختلف چیزن ہن ناو اور ات سلسلس اندر چھ یہ رأس العبادات البدنیہ بدنی عباداتو اندر چھ ات واریہ زیادہ تھود مقام اور صاحب کتاب چھ لکھان وقت فرضہ اللہ علی نبیہ محمد صلی اللہ علیہ وسلم خاتم الرسل لیلۃ المعراج فی السماء کہ اللہ تعالیٰ نسا کر یہ نماز فرض پیغمبر کریم علیہ الصلاۃ والسلام پہ تمہ وز یل پیغمبر کریم علیہ الصلاۃ والسلام تحت رأس اندر معراج کور یت رأس اندر اس ونان چھ یہ ہسا چھ لیلۃ الاسراء اور اتھے پٹھن چھ نماز ہند لغوی تہ ون اصطلاحی معنی یم زن شاگرد آسن تم تلن قلم تم تلن کاپی تم آسن یم سری چیز کرن پنہ جائے نوٹ نماز چھ لغوی معنی سہ گو ات دعا نماز چھ اس لغوی معنی اس اندر ونان کہ یہ ہسا چھ دعا اللہ تعالیٰ چھ قرآن مجید اس اندر فرماوان وصلی علیہم بمعنی ای ادعو لہم معنی گو تہ پریو تم پہ نماز امیک مراد تہ کرو تم دعا یا رسول اللہ صلی اللہ علیہ وسلم گویا نماز ہند لفظی معنی وچان نماز ہند لفظی معنی چھ دعا ومعناها فی الشرع شریعت اندر کیا چھ نماز ہند معنی شریعت اندر چھ نماز ہند معنی سہ گو اقوال و افعال مخصوص اخ اقوال تو بے افعال اقوال گو اس انسان زی پٹھن ادا کر افعال گو یہ انسان پنو اعضاء سیت انجام دی مخصوص معنی گو اس خاص کی حرکت کر ات نماز مز مفتتحۃ بالتکبیر نماز چھ اس مژراوان یہ چھ اس تکبیر سیت کھولان یل اس تکبیر تحریمہ چھ کران اس نماز کرن شروع و مختتمۃ بالتسلیم اور یہ نماز چھ اس اختتام کران تسلیم سیت معنی گو سلام سیت تکبیر تحریمہ سیت چھ اس نماز کرن شروع اور سلام پھرنے سیت چھ اس نماز کرن اختتام یہ چھ نماز ہند شرعی معنی یہ چھ نماز ہند اصطلاحی معنی سمیت بذالک اچھ ام موجو ونان یہ لاشتمالها علی الدعاء تکیاز یم ساری چیز چھ دعان پٹھن منحصر تکیاز اس چھ یل اس سورہ فاتحہ نماز بزن پرو سو چھ دعا یل اس سبحان رب العالی سبحان رب العظیم یم تہ اذکار یم تہ دعا یل اس سمی اللہ لمن حمیدہ یم تہ ذکر یہ چھ دعا ات سلسلس اندر چھ اس تمام چیزن یمن ونان کہ نماز مزن چھ یم ساری دعا جمع فالمصلی لا ينفک عن دعاء کہ اخ نماز پرن وول چھن نبر نیران دعا و نش کہ تکیاز مسلمان چھ نماز اندر کنٹینیوسلی آسان دعائی مگان اور یہ نماز کر چھ فرض آمز کرن نماز چھ فرض آمز کرن
صاحب کتاب چھ لیکھان وقد فردت یہ نماز آئی فرض کرنا لیلۃ الاسراء یل معراج کور تت رس اندر یت رس اندر لیلۃ الاسراء بنان چھ قبل الہجرہ ہجرت بروٹ پیغمبر کریم علیہ الصلوۃ والسلام کچا نماز خمس صلوات فی الیوم واللیل پانچ نماز دوہس تہ راتس بدخول اوقاتها علی کل مسلم مکلف پرت اکس مسلمانس اس مکلف آسی تمس پڑھن چھ دوہس تہ راتس مزن پانچ نماز کرمس اللہ تعالیٰ ان فرض یل تمک وقت آسی داخل سبدان اللہ تعالیٰ چھ قرآن مجید اندر فرماوان ان الصلاۃ کانت علی المؤمنین کتابا موقوتا بے شک چھ یہ نماز آمز مومنینن پیٹھ پن پنن وقتن اندر فرض کرن گویا یل تہ مسلمانس نماز ادا کرن آس تم خاطر چھ شرط کہ وقت گژھہ آسن داخل گومت اگر انسانس ظہر نماز پرن چھ ونہ اگر نہ ظہرک وقت داخل گومتے آس انسانس پز نہ ظہر نماز ادا کرن کی گویا نماز پرن خاطر چھ شرط سو گو دخول الوقت تکیاز اللہ تعالی ان چھ پرن پن پنن وقتن پیٹھن یہ نماز فرض کرمز اتھے پٲٹھۍ چھ اللہ تعالیٰ فرماون وما امروا الا ليعبدوا الله مخلصين له الدين حنفاء ويقيموا الصلاة آت آیت اندر تہ اللہ تعالیٰ ہن اخلاص تذکر کرنے پتہ نماز ہند تذکر کورمت اللہ تعالیٰ چھ بیٚیہِ جایہِ فرماون قل لعبادی الذین آمنوا یقیموا الصلاة سورہ ابراہیم اندر اللہ تعالیٰ فرماون کہ یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ ؤنِو میانین تمن بندن یمو ایمان ان کہ تُہۍ کٔرِو نماز قٲیم واریاہن آیتن منزن چھُ اللہ تعالیٰ ہن امہِ نمازِ ہُند تذکر کوٚرمُت اور اِتھے پٲٹھۍ وٕچھو أسۍ یۄس زن یہِ نماز چھِ یہِ چھِ پن پننِس وقتس پٮ۪ٹھ اللہ تعالیٰ ہن فرض کٔرمٕژ وہوا بالغن عاقل یُس بالغ آسہِ عاقل آسہِ مُکلف آسہِ تِمن تمام مسلمانن پٮ۪ٹھ چھِ نمازِ فرض وجبت علیہ الا حائضا ونفسا ییٚمِس سانہِ ماجہِ کورِ محوری عیام آسن یا ییٚمِس نِفاس آسہِ تِمن پٮ۪ٹھ چھُنہٕ یہِ فلا تجب علیہما تِمن دۄنوٕنی پٮ۪ٹھ یا تِمن دۄنوٕنی پٮ۪ٹھ چھِنہٕ یہِ نٮ۪ماز وٲجِب کینٛہہ ولا یقضیانها اذا طهرتا اجماعا اجماع چھُ کہِ ییٚلہِ اگر کٲنٛسہِ ماحولی ایامن منٛز نٮ۪ماز فوت گٔیہِ تٔمِس چھُنہٕ یِمن نٮ۪مازن ہٕنٛز قضا کرٕنۍ کینٛہہ ییٚلہِ کہِ زن اسہِ پٔتمِس درسس اندر واضح کوٚر اگر ماحولی ایامن دوران أکِس مستور آتہِ روزٕ پھٕٹن تٔمِس چھِ روزن ہٕنٛز قضا کرٕنۍ اگر نماز پھٕٹِس نمازِ ہٕنٛز چھِنہٕ قضا کرٕنۍ کینٛہہ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ فرماوان اقیم الصلاۃ لذکری کہِ تُہۍ ہسا ٲسۍزیو نماز پران واریاہن آیتن منٛز چھُ اللہ تعالیٰ ہن قرآن مجیٖدس اندر امہِ نمازِ ہُنٛد تذکر کوٚرمُت نمازٕے چھُ سُہ ییٚمہِ نمازِ ہُنٛد حِساب و کِتاب قیامت کہِ دۄہ گۄڈٕ ہیٚیہِ أکِس بندس رۄبہِ کایِنات گویا اکھ مسلمان گژھِ آسُن یِمن نمازن حِفاظت کرن وول پن پننٮ۪ن وقتن اندر باجماعت نماز اگر نہٕ وٕنکیٚنَس مسلمانس مسجِد منٛز گژھنُک موقعہٕ چھُ کینٛہہ انسان ہیٚکہِ پننہِ گرِ تہِ نمازِ جماعت ادا کٔرِتھ اور ییٚلہِ أسۍ وٕچھان چھِ پیغمبر کریمو فرمو صلی اللہ علیہ وسلم فرمُکھ من نام عن صلاتٍ او نسیہا ییٚمِس بعض اوقاتن منٛز نمازِ نِش نیندر پیٚیہِ او نسیہا یا کانٛہہ چھُ یوٗت پننِس کارس منٛز مشغوٗل کہِ تٔمِس گٔیہِ نمازٕے مٔشِد پیغمبر کریمو فرمو صلی اللہ علیہ وسلم فرمُکھ فل یُسلیہا اذا ذکرہا او فل یُسلیہا اذا ذکرہا سُہ شخص ییٚمِس مٔشتی گٔے نٮ۪ماز یا یُس زَنہٕ شۄنٛگِتھ روٗد نٮ۪مازِ وقتس دوران تٔمِس پَزِ تَمے ساتَن یہِ نٮ۪ماز ادا کَرٕنۍ ییٚمہِ ساتَن تٔمِس یہِ نٮ۪ماز یاد پیٚیہِ صحیح حدیث مبارک چھُ مُتفقن علیہ صحیح بُخاری اندر کِتاب مواقیت الصلاۃ اور صحیح مسلمس اندر چھِ یِمے الفاظ گویا اگر أکِس اِنسانَس بعض اوقاتن منٛز نیٚنٛدرِ ہُنٛد غلبہٕ گژھان آسہِ سُہ یُتھُے نیٚنٛدرِ پتہٕ بیدار گژھان آسہِ أمِس پَزِ مولوٗم تہِ کَرُن یا یہِ چھُ وٕچھان اَمہِ ساتَن پَنٕنۍ گٔر تہِ کُلاک ٹایم وغیرہ یِم سٲری چیٖز چھُ یہِ وٕچھان اَمہِ ساتَن ییٚمہِ نٮ۪مازِ ہُنٛد وقت أمِس آسہِ یۄس نٮ۪ماز أمِس پیٚمٕژ آسہِ أمِس پَزِ سۄ نٮ۪ماز تَمہِ ساتَن ادا کَرٕنۍ وۄنۍ چھُ اَسہِ حدیٖث مُبارک یُس زَن صحیح بُخاری کِتاب المانَس اندر چھُ اِمام بُخاری صٲبن اوٚنمُت سُہ گوٚو حضرت عبداللہ ابن عمر رضی اللہ عنہما یِم چھِ بُخاری مُسلمَس اندر تہِ فرماوان کہِ اَنَّ نبی صلی اللہ علیہ وسلم قال کہِ بے شک فرمو رسول اللہ صلی اللہ علیہ وسلم بُنی الاسلام علی خمسٍ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ سُہ گوٚو شہادت لا الہ الا اللہ وأن محمد رسول اللہ کہِ اکھ گوٲہی دِنۍ ییٚمہِ کَتھِ ہِنٛز کہِ کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سِوایہِ اللہ بیٚیہِ چھُ بے شک محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدۍ رسول
اور دویم رکن یُس زن اسلامک عظیم ترین رکن چھو سُہ گوٚو اقامت الصلاۃ بیٚیہِ ہسا ٲسۍزیو تُہۍ نٮ۪ماز قٲیِم کران ییٚلہِ تہِ اللہ تعالیٰ ہن نٮ۪مازِ ہُنٛد تذکر کوٚر تیٚلہِ چھُ یقیمون الصلاۃ اقیم الصلاۃ ییٚلہِ چھُ قایمُک لفظ آمُت قرآن مجیٖدَس تہٕ معنی گوٚو کہِ اِنسان ییٚلہِ نٮ۪ماز قٲیِم کَرن وول بَنہِ تٔمِس چھُنہٕ نٮ۪ماز چھوٹان کینٛہہ ییٚتہِ چھِ بعض اوقاتَن منٛز وَنان کہِ اِنسان گژھِ کٲشِر پٲٹھۍ اِنسان گژھِ نٮ۪ماز پَرُن یُس نٮ۪ماز پَران چھُ سُہ چھُ بعض اوقاتَن منٛز ترٛاوان مگر ییٚلہِ اِنسان نٮ۪ماز قٲیِم کَرِ ییٚلہِ اِنسان نٮ۪ماز قٲیِم کَرِ قٲیِم کَرَن وول چھُنہٕ نٮ۪ماز ترٛاوان کینٛہہ یِتھ پٲٹھۍ اِبراہیٖم علیہ السلامَن تہِ دُعا موٚنٛگ رۄبِّ جعلنی مُقیٖم الصلاۃ پروردِگارا مےٚ بَناو نٮ۪ماز قٲیِم کَرنہٕ والٮ۪ن اَندَر رۄبِّ جعلنی مُقیٖم الصلاۃ وَمِن ذُرِّیَّتی بیٚیہِ بَناوُن میٲنۍ ذُرِّیَّت تہِ نٮ۪ماز قٲیِم کَرَن والٮ۪ن اَندَر بوزَن والٮ۪ن تہِ دِیِن نٮ۪ماز وقتَس پٮ۪ٹھ پَرنُک توفیٖق رۄبِ کایِنات وَنَن والٮ۪ن تہِ دِیِن وقتَس پٮ۪ٹھ پَرنُک یہِ نٮ۪ماز توفیٖق رۄبِ کایِنات وۄنۍ چھُ مسلہٕ یُس زَن صاحبِ کِتابَن ذِکِر کوٚرمُت چھُ سُہ گوٚو کہِ یُس أمِس بَچَس وٕنہِ پَرؤرِش کَران آسہِ یُس أمِس بَچَس پالان آسہِ ییٚتہِ چھُ بَچَن پالان مول موج یُس تہِ أمِس بَچَس ؤلی آسہِ سرپرست آسہِ تٔمِس چھُ شریعتَن دیُتمُت حُکُم اَن یَأمُرَہُ بِالصَّلاتِ اِذَا بَلَغَ سَبْعَ سِنِینَ کہِ سُہ گژھِ بَچَس حُکُم کَرُن نٮ۪مازِ ہُنٛد تَمہِ وِزِ ییٚلہِ بَچہِ آسہِ واتان سَتوُہُر وَإِن كَانَتْ لَا تَجِبُ عَلَيْهِ یہِ چھُ سُہ پیٖریَڈ یا یہِ چھُ سُہ وقت أمِس بَچہِ سُنٛد ییٚلہِ کہِ زَن أمِس پٮ۪ٹھ نٮ۪ماز چھُنہٕ وٲجِب کینٛہہ مگر أکِس مٲلِس تہٕ أکِس ماجہِ پَزِ پنٛنٮ۪ن بَچَن تَمہِ وِزِ أمۍ نٮ۪مازِ ہُنٛد حُکُم کَرُن ییٚلہِ بَچہِ اَسہِ سَتھ وُہَر واتان وَلیکِن لِیَحتَم بِہا اَمہِ موٗجوٗب تاکہِ یِمَن بَچَن لَگہِ احتِمام اَمہِ نٮ۪مازِ ہُنٛد یِمَن بَچَن گژھِ اٮ۪کزَرسایز اَمہِ نٮ۪مازِ ہٕنٛز وَلہِ یَکتُب لَہوٗ وَلی ولی ہِل اَجَر اور أمِس بَچَس تہِ دی اگر أمۍ سَتوَہرِ وِزے لٲج نٮ۪ماز پَرٕنۍ اَتھ تہِ دِیَس اَجَر رۄبِ کایِنات یُس أمِس نٮ۪مازِ خٲطرٕ ترغیٖب دی یُس أمِس نٮ۪مازِ خٲطرٕ تربیت کَرِ تٔمِس تہِ دی اَجَر رۄبِ کایِنات اِذا صلّٰى ییٚلہِ تِم نٮ۪ماز پَرَن لِعموٗمی قولِہِ تعالیٰ کہِ اللہ تعالیٰ چھُ قرآنِ مجیٖدَس اَندَر فرماوان مَن جاء بِالحسنۃ فَلَهُ عَشْرُ أَمثالِہَا یُس اَکھ نیکی ہیٚتھ یی اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر تٔمِس چھُ دَہ ثواب لیکھان رۄبِ کایِنات گویا اگر نابالِغ بَچہِ سَتوُہُر اگر یہِ تہِ نٮ۪ماز پَرِ أمِس تہِ دی اَجَر رۄبِ کایِنات بَچَن ہٕنٛدٮ۪ن احتِمامَن منٛز آسو یہِ تھاوان یاد ییٚلہِ تہِ أسۍ بَچہِ مسجِد منٛز نِوان آسون أمِس آسو گۄڈٕ وضوٗ تہِ بَناوان أسۍ اگرچہِ سَتوٕرِس بَچَس چھُنہٕ آسان پَیی کہِ وضوٗ کِتھ پٲٹھۍ چھُ بَناوُن مگر یُس أمِس پالَن وول آسہِ تربیت گاہ آسہِ تربیت کَرَن وول آسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری کہِ سُہ آسہِ بَچَس کَرُن وضوٗ عموٗمَن چھُ وٕچھنہٕ آمُت کہِ أسۍ چھِ بَچہِ نِوان مساجِدَن منٛز سۭتۍ مگر مسجِد منٛز سۭتۍ نِنہٕ وِزِ چھِ أسۍ بَچَن لاگان کیپری یا نِکَر چھِ أسۍ لاگان اَسہِ پَزِ تِمَن تہِ تَمہِ وِزِ یِم چیٖزُک خیال تھاوُن کہِ أسۍ آسو تَمہِ ساتَن فُل شِلوار تِمَن لاگان أسۍ آسو تِمَن فُل یَزار لاگان أسۍ آسو تِمَن مُکمل لِباس لاگان تِکیٛازِ یہِ چھُ مسجِد منٛز آسُن یہِ چھُ اللہ تعالیٰ سٕنٛدِس گَرَس منٛز آسُن اللہ تعالیٰ دِیِن اَسہِ عمل کَرنُک توفیٖق اور حدیٖث ابن عباسَس اَندَر چھُ رضی اللہ عنہما کہِ ییٚلہِ اَکھ خاتوٗن اَکھ آیہِ بَچہِ ہٮ۪تھ درخدمتِ محمد عربی علیہ صلاتُ وَسلم فقالت تِم خاتوٗن دیُت جواب الحاد حج کیٛاہ یہِ لۄکُٹ بَچہِ چھا أمِس چھا حج کَرُن پیغمبر کریٖمو فرمو صلی اللہ علیہ وسلم قالا نعم ولکل اجر آ اگر یہِ بَچہِ حج کَرِ أمِس تہِ لیکھِ اَجر رۄبِ کایِنات اور ژےٚ تہِ دِی اَجر رۄبِ کایِنات اَوَے چھِ اَسہِ عموٗمَن وٕچھمُت واریاہ والدین چھِ تِمہٕ یِم زَن پنٛنٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن تہِ چھِ حجَس سۭتۍ نِوان اگرچہِ تِمَن بَچَن پٮ۪ٹھ چھُنہٕ حج فرض آسان کینٛہہ مگر اگر تِمو تِم احکام تِم مناسِک برابر ادا کٔرۍ تِمَن بَچَن تہِ دِی ثواب رۄبِ کایِنات أمِس حج کَرناوَن وٲلِس مٲلِس تہِ دِی اللہ تعالیٰ اَجر مگر یہِ بَچہِ گژھِ زانُن یا یہِ مول موج گژھِ زانُن اگر بَچپَنَس منٛز مےٚ بَچہِ حج کَرنو أمِس ووت نہٕ فرض حظ وٕنہِ نَکھ کینٛہہ بٔلکہِ أمِس یُتھُے یہِ بالغ گژھِ اَمہِ پَتہٕ چھُ أمِس فرض حج ادا کَرُن یہِ چھُ صحیح مُسلِمَس اَندَر حدیٖث ییٚلہِ أسۍ وۄنۍ اَتھ مُتعلق تہِ یہِ حظ یہِ کَتھ کَران چھِ سُہ گوٚو پیغمبر کریٖم علیہ صلاتُ وَسلامو تہِ فرمووُکھ مُروٗ اولادکُم بِالصَّلاۃ پنٛنٮ۪ن بَچَن ٲسۍزیو تُہۍ نٮ۪ماز پَرنُک حُکُم کَران اِذا بَلَغا وَہُم اَبنا او سَبعَ سِنِین ییٚمہِ ساتَن تِم سَتوٕہٕرۍ واتَن مگر أکِس سرپرستَس تہٕ أکِس مٲلِس ماجہِ پٮ۪ٹھ چھُ حق اگر تِہِنٛدۍ بَچہِ نٮ۪مازِ اَندَر سُستی کَرَن اگر تِہِنٛدۍ بَچہِ نٮ۪مازِ منٛز کَہالت بَرتَن تیٚلہِ چھُ أمِس سرپرستَس أمِس ؤلِیَس چھُ حق آسان یہِ ہیٚکہِ پنٛنٮ۪ن بَچَن لٲیِتھ تہِ تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو وَدْرِبُوهُمْ عَلَيْهَا لِعَشْرِنَ ییٚلہِ بَچہِ دَہ وٕہٕرۍ واتَن تِمَن ٲسۍزیو تَمہِ ساتَن لایان ڈانٛٹ ڈَپٹ کَران اور لایُن یُس سِٹیج چھُ بَچَن گژھِ نہٕ لورِ سۭتۍ لایُن کینٛہہ بٔلکہِ بَچہِ گژھِ مانراونٕچ کوٗشِش کَرُن بَچَس گژھِ روب کَرُن نہ کہِ گژھٮ۪س لایُن ییٚتہِ چھِ واریاہ مٲلۍ تِم یِم زَن پنٛنٮ۪ن بَچَن پٮ۪ٹھ اَتھٕ چھِ تُلان یہِ چھُنہٕ مُنٲسِب عمل کینٛہہ ییٚمۍ مٲلۍ تہِ پنٛنِس بَچَس پٮ۪ٹھ اَتھٕ تُل یہِ گژھِ مول زانُن کہِ میون بَچہِ چھُ میٛانیو اَتھو منٛز ژَلان
یوتھ ضربک مراد یوتھ ڈانٹ ڈپٹ کر لاسٹ سٹیج یل وچو یل بچہ مانی تیل سات اگر لایو تیل ونو اس کہ پرواہ مگر یل بچہ بت کھانا خطر ماندر کوشش کر تمہ چاکلیٹ ونان تمہ باقی باقی چیز ونان تمہ باقی بہ حض انے قلم بہ انے کاپی بہ انے یت پٹ اگر نماز خطر تہ پنس بچس یمو یمو چیزو ذریعہ منان کوشش کرو یہ بہترین عمل اور ام پتن فرمو رسول اللہ فرموک و فرقو بینہم فی المضاجع یل دہ وہر واتن یہ بستر تزو تھی الگ کر ات مزن حکمت یہند بستر تزو تھی الگ کر اللہ تعالیٰ دین اس عمل کرن توفیق حدیث وار مستد احمد صدر ابو داود سنن ترمیز صدر بی باقی کتابن اندر گو ام سن ثابت گسان ولا یجوز تاخیر الصلاۃ تاخیر الصلاۃ عن وقتها پن وقت ڈلت گھس مسلمان نماز قائم کرن کی یہ جائز اللہ تعالیٰ فرمو ان الصلاۃ کانت علی المؤمنین کتابا موقوتا معنی گو باوقات معینہ یم اوقات اس نش ونکس میقات الصلاۃ اس نش آسان یمن میقات پہ گھے عمل کریں یہ علمان ہند اجتہاد یہ علمان ہز کوشش ات میقات پہ گھے عمل کریں ام مطابق گھس نماز پن ادا کریں اور ات میقات گھس تاخیر کرن کی سوائے تمس یمس زن ارادہ اس پنہ جائے کہ بہ کر نماز جمع جمع بین صلاتین کس مسئلہ چھو یہ جائز اگر انسان سفرس مزن آس مثلاً سفرس مزن اگر انسان آس انسان خوف پنہ جائے کہ بہس گھر ظہرک وقت چھو انسانس لج پائی کہ مے چھو ظہر پہ سفر کرن مے یی اثر تہ سفرس مز امے ساتن ہیکہ اثر نماز تہ ادا کرت ات چھ ونان جمع تقدیم یا اتھے پہ جمع تاخیر تہ ہیکہ اکھ مسلمان کرت مسلمان آس کنٹنیو سفرس مز اگر انسان مغرب پور یا مغربس انسان سفرس درو یہ ہیکہ مغرب نماز خوفتنس تہ پرت اگر انسانس خوف آس کہ مے گھس نماز فوت ات سلسلس اندر چھن کانہہ تہ حرج اور یل اس وچھان چھ بعض اس ونو کہ شیخ صالح فوزانن چھ لفظ کورمت استعمال بعض الجہال جاہل انسان یمن علم آسان چھ بعض اوقات منزن چھ اکس انسانس اضطراری حالت آسان سہ ہیکان نماز پرت سہ نماز ہیکان پرت بیمار آس اس ونو کہ صاحب کتابن چھ لکھمت اگر امس ہسپتالس مزن علاج چلان آس یا آس بیڈس پہ آس یہ لٹھت ام سند بیڈ پہ بن وسن آس سٹھا زیادہ مشکل یا اتھے پہ ام سند پلو بدلاون چھ سٹھا مشکل یا اتھے پہ امس مز تہ کہین کہ یہ ہیکہ تیمم کرت وضو کرنے چھ کت پتہ چھ یم ساری یم ساری یم زن بیڈن پہ آسان چھ بیمار آسان چھ یمن چھ باسان ون کہ ون چھ اس نماز پر یہند خطر چھ لیکھان دپن وہادا خطا عظیم اگر یم نماز پرن تراون یہ بوڑ خطا کران وتضیع للصلاۃ اگر یہ نماز پن ضائع کرن یہ یہن جہالت بلکہ اکس انسان واجب یہ نماز پرن اگر نہ انسانس کھڑا چھ طاقت تیل پرن بہت اگر نہ بہت چھ طاقت تیل پرن لار ترت اگر نہ انسانس وضو کرن چھ طاقت کہین اگر نہ انسانس تیمم کرنے خطر چھ طاقت کہین اگر نہ انسانس پلو بدلاون خطر چھ طاقت کہین تیل چھ شیخ صالح فوزان یت کتاب اندر لیکھان یت کتاب ناو چھ الملخص الفقه سوچ لکھان و تجزی صلاته فی هذه الحاله اتھے پٹن چھ امس نماز پرن جائز ولو صلى بدون تیمم او بثياب نجسه اگر انسان تمن پلون مز نماز پرے یمن پلون مز گندگی آس یا تیمم کرنے خطر آس نہ امس طاقت کی یہ ہیکہ تتھے پٹن تہ نماز پرت تکیاز اللہ تعالیٰ فرمو فتقوا اللہ ما استطعتم اللہ تعالیٰ گھس کھوچن تیوتھ یوتا طاقت آس حتیٰ کہ اگر یہ غیر قبلہ تہ نماز پرے اس زن یمس نہ بالکل طاقت آس اس موزور آس مگر نماز ہن چھ یوتا طاقت امس شخصس چھ توت یہ نماز ادا کرن اللہ تعالیٰ دین اس تہ نماز ادا کرنک توفیق اور ام پتن چھ صاحب کتاب لیکھان فرماون من ترک الصلاۃ تهاونا او کسلا من غیر جہد لوجوبها کفر علی الصحیح من قول العلماء بل هو الصواب الذي تدل عليه الادله كحديث اکس مسلمان تو اکس مردس یس زن اکس کافرس تو اکس مسلمان فرق کرن واجن یہ نماز اگر کان شخص امکس وجوبس پہ انکار کر یہ نسا واجبی سہ تیل اسلام نش خارج سہ اسلام کس رکنس کرن انکار اور اس شخص ون سستی سان نماز ترائے بعض علماء تم تم تبہ ام کور کفر اور یل کہ زن پیغمبر کریمو فرمو صلی اللہ علیہ وسلم بین الرجل و بین الشرک والکفر ترک الصلاۃ شرکس تو مسلمانس شرکس تو اکس انسانس کفرس تو اکس مسلمانس درمیان فرق کرن واجن یہ نماز اوے اکس انسانس یمن نمازن ہز پابندی کرن اکس مسلمانس یمن نمازن ہز پابندی کرن اس تمن رب کائناتس اللہ تعالیٰ دین اس تہ وقتس پہ نماز پرن توفیق بیہ
Allah Taala smogu ki yust bemar asi yemisni taqat as namaz parnas Allah Taala deyin te man su taqat wapas Allah Taala deyin te man te namaz parnu tawfiq tamam azizan karawiz guzarishim zan mushahidin asan san shagird asan sani maj kor asan yel te man waqt melan as tem gasan namaz ada kar pan panis waqtas paran che namaz paran afzal insan gasna amdan kasdan namaz traun ke insan gasna amdan kasdan namaz tarak karun ke insan is dapan ke na wal bo par ye chir wagara insan gas pan panis waqtas par namaz farz ada karin tikaz allah taala chi ye waqtan par farz karmas aur tat mazan chu sane khatr khair rab as mago ke allah taala din as ye rukun pal nu tawfiq rab karin tahti kamyab as karin kamyab be yus ye waba wikin as nasan chu allah taala karin as im waba nish tazat wa akhiru da'wana an alhamdulillahi rabbil alamin wa assalamu alaikum wa rahmatullahi taala wa barakatuh.